دِلہٕ تَے چشم گۄڈٕ کر صفا، نفع والیو نفع چھی۔ أنٛدرِم غفلت دوٗر کر دفع، ادٕ محمد صٲبُن شفا ژےٚ چھی۔ سکرینس پٮ۪ٹھ یُس تُہۍ دٔرِندٕ وٕچھان چھِو، یہِ گوٚو سُے دٔرِندٕ ییٚمۍ اکھ معصوٗم بٔچی قتل کٔر۔ اتھ پٮ۪ٹھ بنوو اوترٕ تہِ مےٚ ویٖڈیو۔ آز بنوو مےٚ، یُتھُے مےٚ یہِ ویٖڈیو کلِپ اکھ وٕچھ آز أمۍ سٕنٛزِ ماجہِ ہٕنٛز، بڑٕ دِل تنگ گوٚو أمۍ سٕنٛز سۄ ویٖڈیو کلِپ وٕچھِتھ۔ سۄ ٲس ونان، یُس تتھ MLA چھُ مہدی صٲب بڈگٲمِس منٛز، تٔمِس ٲس سۄ ونان، دپان ٲس، اگر نہٕ 3 دۄہن اندر اندر أمِس پھٲسۍ آیہِ دِنہٕ، تیٚلہِ ییٖزیو تعزیتس سانٮ۪ن، اَسہِ 10 بٲژن ژوٗرمہِ دۄہ۔ یہِ چھِ سُے موج زانان، ییٚمِس یہِ پنُن لختِ جگر پننہِ دِلہٕ نِش، پننہِ نظرو نِش، پننہِ ہمیشہ کے لیے پانس دوٗر گوٚو۔ ویٖڈیو کٔرۍزیو شیئر، پرٛٮ۪تھ کُنہِ جایہِ کٔرۍزیو یہِ ویٖڈیو شیئر۔ أمِس دٔرِندَس گژھِ سزا یُن، تیُتھ سزا دیُن کہِ آیندہ گژھِ نہٕ بیٚیہِ تہِ کانٛہہ یِژھ غلطی کَرُن کِہیٖنۍ۔ اکھ اکھ خبر چھِ یِوان، مےٚ وٕچھ ٲدۍ، دَپان بیٛاکھ اکھ بٔچی چھُ مِسِنٛگ، تٔمِس گٔے آز 2-3 دۄہ مِسِنٛگ۔ یہِ رپورٹ آو اَسہِ ٲدۍ، ٲدی آو، اوس ویٖڈیو اکھ اپلوڈ کوٚرمُت أکۍ بٲے۔ أتھۍ محلس منٛز چھُ بیٛاکھ اکھ بٔچی مِسِنٛگ، تٔمِس چھِ گٔمٕتۍ 2-3 دۄہ۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر مہربٲنی کٔرِتھ، کہِ سُہ تہِ گژھِ ہے وٕنکیٚنَس اَتھِ یِنۍ۔ تٔمۍ سُنٛد مول تہٕ موج آسہِ، تٔمِس تہِ آسَن تِمَے بدرایہِ وۄتھان، یِتھ پٲٹھۍ أمِس بٔچی سۭتۍ آو کرنہٕ۔ اللہ تعالیٰ بخشِن، اللہ تعالیٰ رٔچھِن اَمہِ نِش، یُتھ حادثہٕ گژھنہٕ نِش۔ بیٚیہِ کٔرِن تٔمِس بٔچی تہِ رٲچھ تہٕ رفاقت سانٮ۪ن بیٚنٮ۪ن سان۔ ویٖڈیو کٔرۍزیو پرٛٮ۪تھ کُنہِ جایہِ شیئر۔ ویٖڈیو اگر وٕچھان چھُو فیس بُکَس پٮ۪ٹھ تہٕ پیج کٔرۍزیو فالو ضروٗری۔ اگر یوٗٹیوٗبَس پٮ۪ٹھ وٕچھان چھُو تہٕ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب ضروٗری۔ أمِس دٔرِندَس گژھِ تیُتھ سزا یُن دِنہٕ، سُہ سزا گژھِ أمِس دیُن کہِ آیندہ گژھِ نہٕ یِژھ حرکت سانہِ پِروارِ منٛز کٕہٕنۍ تہِ اکھ جوان کرُن۔ اللہ تعالیٰ دِیِن نجات۔ بوزان چھِ، ییٚلہِ یِم حالات اِنسان بوزان چھِ، دِل چھُ واریاہ سٮ۪ٹھاہ تنگ گژھان۔ باقٕے اللہ تعالیٰ تھٲینو صحت و سلامت۔ ویٖڈیو کٔرۍزیو شیئر ضروٗری پرٛٮ۪تھ کُنہِ جایہِ۔ السلام علیکم۔